اگر لڑکہٕ یا اکھ کوٗر ٹیٹو تراوان چھُ، أمِس نہ ہٮ۪کو أسۍ جنازٕ پٔرِتھ، أمِس نہ ہٮ۪کو أسۍ نماز پٔرِتھ، نہ ہٮ۪کون أسۍ دفن کٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آیا ٹیٹو چھا حرام کِنہٕ نہٕ؟ اتھ خٲطرٕ اگر أسۍ نظر کرو، مراجع کرامن ہٕنٛز مختلف نظریہ چھِ۔ ولی گۄڈٕنیتھ کرو أسۍ ٹیٹوس متعلق حکمِ کلی امیُک عرض۔ چونکہ أزکِس زمانس منٛز اگر أسۍ نظر کرو، ٹیٹو چھُ بنیومُت غیر مسلمانن خٲطرٕ منسلک۔ یعنی أزکِس زمانس منٛز ییٚلہِ نظر کران چھِ، ٹیٹو چھُ غیر مسلمانن منٛز اکھ عام چیٖز۔ لہذا اکھ مسلمان یُتھُے ٹیٹو تراوان چھُ، أمۍ سٕنٛز شکل چھِ مثلِ اکھ غیر مسلمان بنان۔ یعنی تِم ٹیٹو اگر یہِ ترٛاوِ، یِم ٹیٹو غیر مسلمان تراوان۔ لہذا پزِ أکِس انسانس یِمو ٹیٹو نِش پرہیز کرُن۔ ولی یہِ کرِ نہٕ ثابت امہِ ٹیٹوُک حرام آسُن یا جٲیز آسُن کِہیٖنۍ تہِ۔ یِمن متعلق مراجع کرامن ہُنٛد نظریہ اگر أسۍ نظر کرو، حضرت آیت اللہ العظمیٰ امام خامنہ ای اتھ متعلق فرماوان کہِ اگر ٹیٹو وضوٗ کِس یا غسلہٕ کِس آبس مانع گژھِ نہٕ کِہیٖنۍ تہِ نہٕ، تہٕ تیُتھ کانٛہہ چیٖز تہِ آسہِ نہٕ کِہیٖنۍ یُس اسلامس خلاف آسہِ، یا تِژھ کانٛہہ تصویٖر یُس انسانس گمراہ کرِ، اتھ چھُنہٕ کانٛہہ اشکال، انسان ہیٚکہِ یہِ ٹیٹو ترٲوِتھ۔ تہٕ حضرت آیت اللہ العظمیٰ امام سیستانی ارشاد فرماوان کہِ اگر ٹیٹو سۭتۍ انسانس زرٮ۪ر واتہِ نہٕ بدنس کِہیٖنۍ تہِ نہٕ، تہٕ کانٛہہ حرام تصویٖر یا ضدِ اسلامی تصویٖر آسہِ نہٕ اتھ منٛز کِہیٖنۍ، تیٚلہِ چھُنہٕ اتھ ٹیٹوس حرج کِہیٖنۍ تہِ نہٕ، انسان ہیٚکہِ یہِ ٹیٹو ترٲوِتھ۔ ولی امہِ علاوٕ چھُ اکھ چیٖز اسہِ ییٚتنس مدِ نظر ضروٗری تھاوُن، سُہ گوٚو یہِ کہِ انسانس گژھِ نہٕ سُہ کانٛہہ چیٖز تہٕ سُہ کانٛہہ ناو آسُن لیکھِتھ کِہیٖنۍ تہِ نہٕ اتھ منٛز، یتھ خٲطرٕ اسہِ وضوٗچ ضروٗرت چھِ۔